گاریَس دربار تورے لارِ سُے، گاریَس دربار تورے لارِ سُے، خاردارس پان سپدٮ۪س سایکلو۔ آشہِ چانے پوٗرِ علیَس گاش آو، آشہِ چانے پوٗرٕ علیَس گاش آو، ماش ماران خۄردٕ عالم دردِلو، ماش ماران خۄردٕ عالم دردِلو، دم غنیمت زان نادان غٲفِلو، چھے کُنی کتھ پیٖر باوال کٲمِلو۔ خوش آمدید آپ سبھی کو پھر ایک بار ہمارے اس پروگرام میں۔ تو ناظرین کرام، آج ہم موجود ہیں ساؤتھ کشمیر کے ایک اننت ناگ ڈسٹرکٹ میں، جہاں پہ زیارت شریف ہے محمد سلطان رح عرف بنڈ صٲب کے نام سے یہ جانے جاتے ہیں، بڑی فقیر قلندر زماں ہے یہ۔ تو آج ہم موجود ہیں اور ہم آئے ہیں یہاں پہ، یہاں کے زیارت شریف پہ۔ تو ابھی یہاں پہ عرس مبارک چل رہا ہے کہ آپ سبھی دوستوں کو پتہ ہوگا، آپ نے دیکھا ہی ہوگا، یہاں پہ جناب بنڈ صٲب کا عرس مبارک چل رہا ہے بڑی عقیدت و احترام سے۔ اور یہاں پہ جو لوگ ہیں، مطلب، بڑی کشمیر کے کونے کونے سے یہاں پہ لوگ آئے اور بڑی عقیدت و احترام سے یہاں پہ جو ہے کہ عرس مبارک منایا جا رہا ہے۔ تو ناظرین کرام، آپ کو بھی کچھ ویژولز دکھاتے ہیں اس پروگرام کے، تو ہمارے ساتھ ویڈیو کو پورا دیکھیے گا۔ تو اسی کے ساتھ ساتھ ہم کچھ مہمانوں سے بھی بات کریں گے، آنے کا کیا مقصد ہے ان کا۔ تو اسی کے ساتھ ساتھ آپ ویڈیو کو کنٹینیو کریے۔ تو دم غنیمت زان نادان غٲفِلو، چھُے کُنی کتھ پیٖر باوان کٲمِلو۔ ہیلو۔ تو ناظرین کرام، ابھی ہم موجود ہیں زیارت شریف کے اندر۔ تو ہمارے ساتھ ابھی مہمان بیٹھے ہیں، تو ان سے ہم بات کریں گے، کچھ جانیں گے کہ کس وجہ سے یہ آئے ہیں اور عرس مبارک کے متعلق کچھ جاننا چاہیں گے ان سے۔ تو السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ تو ناظرین، پہلے ہم آپ کا نام جاننا چاہتے ہیں۔ میرا نام منظور احمد ڈار ہے۔ میں پانچویں جماعت سے فقیر محمد سلطان، جس کا یہ بھنڈار ہے آج، ہر ہمیشہ عرس مبارک اس سال اسی ڈیٹ پر ہوتا ہے، تو میں پانچویں جماعت سے اس کا خدمت کرتے آیا ہوں۔ تو مطلب آپ کہاں سے آئے ہو؟ میں یہاں اننت ناگ منواٹ سے آیا ہوں۔ جی جی، تو آپ کس چیز کو مد نظر رکھتے ہوئے یہاں آئے ہو زیارت شریف کے اندر؟ یہاں تو ہمارا پیر رہبر ہے۔ جی جی جی۔ کٲشرِس منٛز وَنہٕ بہٕ، شیخ نوٗر الدیٖن نوٗرانی فرماوان، دَپان، پیٖر چھُ مول، بے شک۔ پیٖر چھُ موج، بے شک۔ پیٖر چھُم دۄن أچھَن ہُنٛد گاش۔ بے شک۔ پیٖرن مٔرِس میٲنِس وُسعت لٲگی۔ بے شک۔ پُنٮ۪ن چھُم شریٖک تہٕ پاپن چھُم بے شک۔ ناش۔ تو ابھی یہ مطلب جو عرس مبارک چل رہا ہے، مطلب یہ کس چیز کو مد نظر رکھتے ہوئے یہ عرس مبارک منایا جا رہا ہے کھنہ بل میں؟ یہِ چھِ ییٚمہِ دۄہ درٛامُت ییٚمہِ دُنیا منٛز۔ بے شک۔ سُے دۄہ چھِ أسۍ مناوان۔ مطلب یہ کہ پردہ فرما چکے ہیں اس ٹائم۔ پردہ فرما چکے۔ بے شک۔ اسی دن، وہی اسلامی ڈیٹ رکھا ہے ہمیں، یہ اسی دن دنیا سے رحلت کر گئے ہیں، مگر سانہِ صوٗفِزمُک مطلب چھُ بدل۔ بے شک۔ اَسہِ نِش چھُنہٕ پیٖر نیران کینٛہہ، اَسہِ چھِ حیٲتی تھپھ۔ بے شک۔ کَتھ چھِ؟ بے شک۔ اَسہِ چھِ حیٲتی تھپھ۔ حیات کِس نبی سٕنٛدِس مِشنَس پٮ۪ٹھ اوس سون یہِ فقیٖر محمد سلطان بابا سُلبب ناوَس پٮ۪ٹھ مشہوٗر۔ بے شک، تو یہی سے میرا ایک کلام یاد آ گیا۔ مولانا رومی رحمۃ اللہ علیہ نے ایک دفعہ اپنے خدا سے مانو شکوہ ہی کیا، کہا، "اے اللہ، مجھے آپ کی ذات قبول کرنی ہے اور پھر میں تب تک مرنا نہیں چاہتا۔" تو وہاں سے اللہ نے جواب دیا اس کو کہ جو میری ذات قبول کرے وہ مرتا نہیں۔ اسی طرح یہ ہمارے جو کشمیر کے یا آل اوور ورلڈ میں جو بھی ولی کاملین ہیں، جو بھی ولی ہے، وہ انہوں نے اللہ کی ذات تسلیم یا قبول یہاں کی ظاہر کی ہوتی ہے، اور وہ تبھی ظاہر طور پر نہیں مرتے بلکہ پردہ فرما رہے ہوتے ہیں۔ تو کمی ہوتی ہے ہماری آنکھوں میں ان کو دیکھنے کے لیے، کچھ ان کو آنکھیں چاہیے۔ تو آپ سے یہ جاننا چاہیں گے کہ جو مطلب آپ کو کیا لگتا ہے یہاں پہ جو مطلب عرس مبارک چل رہا ہے ابھی، تو کتنے دور سے یہاں پہ لوگ آئے ہیں؟ یہاں سے ساری کشمیر سے لوگ آتے ہیں آج۔ جی، جی۔ یہ عرس مبارک منانے۔ اس کے طالب جو یہاں اس کے اعتقاد والے ہیں، اس کے محبت والے ہوتے ہیں، پورے ہندوستان میں پھیلے ہیں۔ جی۔ ہاں، اس کے مرید اجمیر میں بھی ہے، دہلی میں، بمبئی میں بھی ہیں۔ جی۔ اور یہاں تو جب یہ حیات تھا تو اس کے پاس امریکہ سے بھی انگریز، یہ صوفیزم کے ساتھ انگریز بھی میرے ساتھ ہیں، ان کا ایڈریس میرے پاس لکھا ہے، وہ بھی یہاں آتے تھے۔ تو یہ سارے جموں کشمیر کے جو صوفیزم سے وابستہ سارے لوگ یہاں آتے ہیں اس عرس مبارک پر۔ اس اعتقاد میں آتے ہیں تو یہاں فیضیاب ہوتے ہیں۔ یہ حیاتی ہمارے حیات نبی کی اسی مشن پر یہ ہمارا فقیر چلا ہے۔ اس میں ایک کنر کی ایک بات ہوتی ہے جو صوفیزم میں ہے کہ وہ سرعام نہیں کہہ سکتے ہیں۔ جو اس بات سے لگا ہے، اس فقیر کی خدمت کرے گا، جو صوفیزم میں رہتا ہے، وہ مرتا نہیں ہے، وہ ہمیشہ زندہ ہے، زندہ رہے گا، زندہ ہوگا۔ وہ مرتا نہیں ہے۔ جو ہمارا یہ رہبر خدا ہے، اس وقت بیٹھا ہے، یہ ہماری نظروں میں مرا نہیں۔ اگر کوئی کسی چیز بھی کمی ہو جائے گی ہمیں، ہم اشارہ کرتے ہیں، ہمیں خود آتا ہے، یہ ہمارا مسئلہ حل ہو جاتا ہے، ہمیں کہیں نہیں جانا۔ اللہ بھی کہتا ہے، اگر آپ مجھے دیکھو گے تو کسی دوست خدا کو دیکھو گے۔ اس کا دیکھنا میرا دیکھنا ہے، اس کا کہنا میرا کہنا ہے، اس کا اٹھنا بیٹھنا میرا اٹھنا بیٹھنا ہے۔ اس لیے ہم نے اس فقیر کو ساری عمر میں پانچویں جماعت سے تاکید کیا ہے، برابر یہ اینڈ تک پہنچا ہے اس مقام میں۔ وۄنۍ تۄہہِ کہِ مطلب ییٚتہِ کیٛاہ کیٛاہ آو تۄہہِ نظرِ؟ تۄہہِ دوٚپوُ ییٚتہِ ہسا گوٚو، بیٚیہِ ؤنِو تُہۍ۔ تو اس عرس مبارک میں آپ کو کیا کیا دیکھنے کو ملا؟ یَتھ عرسہِ مُبارکَس چھِ یِوان سٲری اعتقاد وٲلۍ، لولہٕ وٲلۍ، محبتہٕ وٲلۍ۔ ییٚتہِ چھِ درود اذکار یہِ ہسا یِوان کرنہٕ، ییٚتہِ چھُ عرفانَس یِوان پھیُر دِنہٕ۔ ییٚتہِ چھِ عرفانُک کلام دۄہَس راتَس چلان۔ اور ییٚتہِ چھِ لُکھ یِوان، ییٚتہِ چھِ یِہنٛدِس تبرُکاتَس گژھان فیضیاب۔ ییٚتہِ چھِ أسۍ دروازٕ ترٛاوان یَلہٕ، اَمہِ ساتہٕ أمۍ سٕنٛدۍ تبرُکات، باقٕے چیٖز، أمۍ سٕنٛدۍ أنٛدرٕ نٮ۪برٕ زیارت کران بَڑٕ لولہٕ محبتہٕ سان۔ ییٚتہِ چھِ سٲری لُکھ لولہٕ سان، محبتہٕ سان واتان۔ جناب عالی راتَس آسان عرفان چلان، درود اذکار آسان چلان، خیر و برکت سارنٕے خٲطرٕ دعا آسان چلان۔ بے شک۔ تو جیسے کہ آپ نے بولا یہاں پہ محفل سماع کا بھی انعقاد ہو رہا تھا، تو اسی کے ساتھ ساتھ آپ کچھ دعا کریں گے اس کشمیر کے لیے؟ جی ہاں، کریں گے۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. بار اللہ خدایا، یِم یتھ میٲنِس دوستِ خداے سٕنٛدِس دربارس منٛز آیہِ، یِم تہِ یور یِوان چھِ، رب العالمین، ییٚمہِ رٕتہِ حاجتہٕ آیہِ، مقصد آیہِ، تِہِنٛدۍ حاجات کر پوٗرٕ۔ اے رب العالمین، اگر بیمار چھُ کانٛہہ، تٔمِس کر شفاعت۔ اگر بیمار چھُ کانٛہہ، تٔمِس کر شفاعت۔ اگر تنگ دست چھُ کانٛہہ، تٔمِس کر یٲری، تٔمِس کر وسعت رزق۔ اگر بیکار چھُ کانٛہہ، تٔمِس سوز روزگار۔ یُس یتھ مصیبتس منٛز ہٮ۪نہٕ چھُ آمُت، سُہ کرُن تمہِ منٛز آزاد۔ اے رب العالمین، سارنٕے کر ییٚتہِ یُس لولہٕ سان یِمن تِہِنٛدۍ حاجات کر روا۔ اے پاک پروردگارا، یہِ کشمیر کرُن ظُلمہٕ منٛز آزاد۔ اے رب العالمین، یہِ کشمیر کرُن ظُلمہٕ منٛز آزاد۔ اے رب العالمین، یتھ کشمیرس ہاو بہر۔ یہِ چھے اولیاہن ہٕنٛز پِروٲر، یہِ چھے فقیٖرِ خۄدایَن ہٕنٛز پِروٲر، یہِ چھے دوستِ خۄدایَن پِروٲر۔ یتھ ہاو بہرٕے بہر۔ اے رب العالمین، لۄکٹٮ۪ن بڑٮ۪ن کر ہدایت۔ اے رب العالمین، ظٲلمن ہٕنٛدِ شر نِش رچھُکھ۔ اے رب العالمین، ظٲلم حکمرانن ہٕنٛدِ شر نِش رچھُکھ۔ اے رب العالمین، پننہِ رحمہٕ سۭتۍ کرُکھ فیضیاب، پننہِ برکت سۭتۍ کرُکھ فیضیاب۔ ییٚمہِ دربار مہٕ کرُن کانٛہہ خٲلۍ۔ اے پاک پروردگارا، وسیٖلہٕ اوٚنمَے حیات نبی، وسیٖلہٕ اوٚنمَے ٹوٹھ فقیٖر محمد سلطان، وسیٖلہٕ اوٚنمَے یہِ پادشاہ محمد سلطان، وسیٖلہٕ اوٚنمَے أمۍ سُنٛد پیٖر علی محمد گِلکار۔ یِہُنٛدُے پاس کر اَسہِ۔ شیخ نور الدین نورانی سُنٛد پاس کر اَسہِ۔ اَسہِ کر حضرت سلطان عارفین سُنٛد پاس۔ یَس یہِ حاجت تَس تہِ روا، یَس یہِ مقصد تَس تہِ کر روا۔ اے رب العالمین، یِم یَتھ لول بَرن، تِمن بَر ٹٲٹھِس نبی سٕنٛدۍ پاس واپس ییٚتٮ۪ن ستھ گن لول، 10 گن لول بَرُکھ۔ اے رب العالمین، کانٛہہ مہٕ کرُن خٲلۍ، یہِ دربار کرُن منور، یور یِنہٕ وٲلۍ کرُکھ منور۔ اے رب العالمین، یور یِنہٕ وٲلۍ کرُکھ منور، پننہِ رحمتہٕ سۭتۍ ولُکھ، پننہِ شفاعت سۭتۍ ولُکھ۔ اے رب العالمین، پننہِ غٲبی خزانو منٛز کرُکھ خیر برکت رحمت عطا، پننہِ رحمتہٕ سۭتۍ ولُکھ۔ اے رب العالمین، یِم أسۍ یِم میٖڈیا وٲلۍ تہِ چھِ یِوان، یِم تہِ کرُکھ آباد، یِہنٛدِس روزگارس تہِ کر وُسعت۔ اے رب العالمین، یِم ییٚمِس خدمت کران آز دۄہ راتھ، سون یہِ بیٹہٕ صٲب چھُ ییٚتٮ۪ن خاص کر، بیٚیہِ چھِ باقٕے کینٛہہ بٲے زِٹھۍ زِٹھۍ ییٚتٮ۪ن، یِم ییٚتہِ دۄہ راتھ خدمت کران۔ رب العالمین، یِمن تہِ کر درجات بُلند، یِہنٛدِ مقصد تہِ ان انجام، سٲنۍ مقصد تہِ کر انجام۔ ہر کُنہِ زوال مُصیبتہٕ نِش رچھ۔ منٛگان چھِ صحتٕچ برکت، منٛگان چھِ وقتہٕ وقتہٕ کر پنٕنۍ یٲری، وقتہٕ وقتہٕ کر بختٕچ یٲری، وقتہٕ وقتہٕ کر بختٕچ یٲری۔ تَمہِ نظرِ کٔرِو اے میانہِ سلطان اکھ نظر، ییٚمہِ سۭتۍ زِندٕ کٔرِتھ جانور۔ تَمہِ نظرِ کٔرِو اکھ نظر، ییٚمہِ سۭتۍ زِندٕ کٔرِو جانور۔ تَمہِ نظرِ کٔرِو اَکھ نظر، ییٚمہِ سۭتۍ مۄردٕ کٔرِوکھ زِندٕ، ییٚمہِ سۭتۍ مۄردٕ تُلِوکھ تھوٚد، بیمارن کٔرِو شفا، دادٮ۪ن کٔرِو دوا، مرضن کٔرِو شفا، مرضن کٔرِو شفا، بے روزگارن کٔرِو سبب، لاچارن کٔرِو یٲری، مسکیٖنن کٔرِو یٲری، پتھر پیٚمتٮ۪ن کٔرِو یٲری۔ باقی تکبیر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ تو اسی کے ساتھ ساتھ آپ جو دیکھ رہے ہو، یوتھ ہماری ہے، ان کے لیے آپ کی کیا میسج رہے گی؟ انشاءاللہ ان کے لیے ہماری یہی میسج رہیں گی۔ یہ ہر سال یہ ہمارا یہ عرس مبارک چلتا رہا ہے، اور انشاءاللہ یہ ہمارے پاس آئیں، جو ان کو مقصد ہے، انشاءاللہ ان کو بھی ہم اچھی بات کہیں کہ ہم کس مقصد سے آگے چل رہے ہیں، یہ حیات کی بات کیا ہے، ہمارے دوست خدا کی صوفزم کی بات کیا ہے، یہ محفل سماع کی بات کیا ہے، اور یہ ان کو اپنی جگہ ہم بتائیں گے۔ انشاءاللہ یہ بھی اس سب میں فیض یاب ہوں گے اور یہ بھی آگے چلیں گے حیات کے مشن میں۔ تو چلو جی، آپ کا بہت بہت شکریہ اس ویڈیو، ہمارے ناظرین کو ٹائم دینے کے لیے۔ تو اسی کے ساتھ ساتھ جیسے کہ ہمارے مہمان نے بتایا کہ یہاں پہ جو محفل سماع بھی چل رہی تھی، تو اسی کے ساتھ ساتھ کچھ دعا بھی ہوئے امت کے لیے، کشمیر کے لیے، تو کچھ عقیدت مندوں کے لیے۔ تو اسی کے ساتھ ساتھ دیجیے میرے کیمرہ پرسن ہلال رسول کے ساتھ اجازت۔ میں ہوں آپ کا میزبان ساحل احمد بٹ۔ تو السلام علیکم۔ کانہِ آدم مانہِ چھُس لا انتہا، زانہِ غٲبُک پَے اَنُن صاحب دِلو۔ گاہ چھُ مشتاق، گاہ چھُ معشوق پانسٕے۔ گاہ چھُ برسر، گاہ مےٚ بیوٗٹھُم برتلو۔ بوے ہیٚتو پانس سُما اکھ، موے چھُ دوٗر۔ عشق رہبر مُشک میٖلِتھ درگُلو۔ شاہدس نِش وٲحدس سپدُم احد۔ میٖم ترٲوِتھ لام الفس گوٚو مِلو۔ کٲلۍ کوٚرنم سۄکھ یارن مۄکھ ہاوان۔ زٲلۍ جامے نٲلۍ گٔے موہا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو محمد یوسف، چھُس بہٕ ڈسٹرکٹ اسلام آباد سحر خان، اور مجھے سارا ویڈیو والا جانتا ہے۔ بہٕ چھُس وٕنکٮ۪ن پننِس فقیٖرس نِش، ییٚمِس ناو سُلہٕ بب چھُ، یُس علی ببُن طٲلب چھُ سرینگر، علی دٔسِل ییٚمِس ونان۔ اَسہِ چھُ ییٚکٮ۪نس وٕنکٮ۪نس چھِ فی ؤری کران ییٚتہِ بنڈارٕ، یعنی کہِ دُم دامس منٛز سُہ بنڈارٕ کران، یعنی کہِ یہِ چھِ أسۍ پننِس لاگتس پٮ۪ٹھ کران۔ کانٛہہ لول دی، محبتہٕ دی تہٕ دِیہِ پننہِ مرضی، نہ دی تہِ أسۍ پننِس لاگتس پٮ۪ٹھ کران۔ یتھ منٛز چھِ کینٛہہ نفر اسہِ، ییٚمِس أکِس ناو چھُ ڈاکٹر صٲب، بیٚیِس چھِ واریاہ واریاہ چھِ ییٚتہِ پنٕنۍ بٲے اسہِ، یِم سٔمِتھ چھِ أسۍ۔ أسۍ چھِ کران حظ کٲم، أسۍ چھِ یہِ بنڈارٕ کران ییٚتٮ۪ن۔ ییٚتہِ چھِ زنانن گوٚو الگ سب، ترٛےٚ سب لگان، ژور سب لگان، تِمن چھِ الگ دِوان أسۍ۔ پتہٕ حظ چھِ وۄنۍ مردٕ سب، أسۍ چھِ وۄنۍ مردٕ سب دِوان کہِ یہِ اوس بوٚڑ بارٕ فقیٖر ییٚتٮ۪نس، أمِس چھُ ناو سُلطان، کہِ أسۍ چھِ أمۍ سٕنٛدۍ غلام۔ کیٛازِ دوٚپُن، فقیٖری تابُن محراب چھُمے، فقیٖری دۄن أچھن ہُنٛد گاش چھُمے، ییٚمِس سۭتۍ نکاح چھُم با تدبیٖر، تنزے ببہِ چےٚ دامہٕ دامہٕ شیٖر، یُتھ نہٕ گانگل کری کانٛہہ اغیار، کافر سپدِتھ کوٚرُم یقرار۔ یہِ حظ چھُ سُہ فقیٖر، لاران لاران یِم یِوان ٲسۍ کینسر لد، کینسر اوس بلان ییٚتہِ۔ اگر دٲدۍ لد ٲسۍ یِوان، دود اوس بلان ییٚتہِ۔ اگر بے اولاد اوس یِوان، اولادس اوس ییٚتہِ دُعا سۭتۍ، اہنٛدِ نظرِ سۭتۍ اولاد بنان۔ دیُن اوسُس خۄدایس تہٕ نبیَس صلی اللہ علیہ وسلم۔ رب العالمینس اوسُس دیُن، بہانہٕ اوس گژھان أمۍ سُنٛد۔ أمۍ حظ چھُ دُنیا منٛز وۄنۍ نقل کوٚرمُت، مگر یہِ چھُنہٕ کوٚرمُت تِہنٛدِ نقل، سانہِ نظرن تل چھُنہٕ نقل کوٚرمُت کینٛہہ۔ یہِ چھُ حیات۔ تُہۍ کٔرِو نظر، ییٚتہِ چھُ یوٗت پبلک، ییٖتِس پبلکس چھِ أسۍ خدمت گُزار۔ یہِ وَنو نہٕ أسۍ چھِ یِمن بتہٕ دِوان یا کانٛہہ چیٖز دِوان، أسۍ چھِ یِہنٛدِ خٲطرٕ خدمت کران۔ یِم گژھن اسان اسان نیرٕنۍ، اسان اسان گژھن یِنۍ تہِ۔ یہِ چھُ اوس سُہ پٮ۪ٹھٕ بنڈارٕ ییٚتٮ۪نس، گۄڈٕ خۄدایس تہٕ خۄداے سٕنٛدِ نبی سٕنٛدِ رضا خٲطرٕ، پتہٕ چھِ یہِ فقیٖرس أسۍ بنڈارٕ کران ییٚتٮ۪نس۔ بہٕ چھُس روزان جنگلات منڈی، ناو چھُ محمد یوسف۔ أسۍ چھِ کینٛہہ بٲے یتھ منٛز یہِ شموٗلیت کران چھِ سٲری بٲے، أسۍ چھِ فی ؤری یہِ بنڈارٕ کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ یَتھ ویٖڈیوَس منٛز ٹایم دِنہٕ خٲطرٕ۔ مس بہٕ سپدُس آنہِ ہستی نیست گوس، دس خٲلی گوس اصلس وٲصلو۔ موٗل خالق کُل چھُ پیدا ذوالعرش، کُل چھُ محیط رٔہِتھ چھاوان بُلبُلو۔ ہیرِ شمس بۄن پرتو زر زرس، دۄن اندر مےٚ سۄن بنیم نا سر تلو۔ وتھ چھےٚ اصلٕچ، تتھ چھُ محرم جان باز۔ ستھ چھےٚ وادی، کتھ چھےٚ کُنجرٕچ مکملو۔ درٛاے حضرت آو جبریٖل ہٮ۪تھ قرآن۔ پاے بٔڑۍ سُنٛد آیہِ چھُم سایس تلو۔ گٲرِیَس دربار تورے لارِ سُے۔ کھارِ دارس پان سپدس سایکلو۔ نشہِ عشقٕنۍ ٲسمٕتۍ نشراونس، کھش کٔرِتھ مشراو ششکلو۔ آشہِ چانہِ پوٗرِ علیَس گاشا۔ ماشہِ ماران خۄردٕ عالم۔ تو ناظرین کرام، اُمید چھم تۄہہِ آسِوٕ ویٖڈیو پسنٛد آمُت، تہٕ پسنٛد یِنس سۭتۍ سۭتۍ کٔرِو ویٖڈیو لایِک، بیٚیہِ کٔرِو شِیر، تہٕ بیٚیہِ کٔرِو چینل سبسکرایب، تاکہِ یِنہٕ وٲلۍ ویٖڈیو واتن تۄہہِ تام گۄڈٕ۔ دِیِو اجازت، السلام علیکم۔